بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. پروردگار عالمینس کُن چھُس بیٚیہِ اکہِ لٹہِ شُکر بجا انان، کینٛہہ مسئلہٕ کرو بیٚیہِ تُہنٛدِس خدمتس منٛز بیان۔ بحث اوس چلان کرٛیٖلیُک، اگر کرٛیٖلِس منٛز نجاست گژھِ، مختلف نجاست کرِ بیان، ووٗنٛٹھ اگر گژھِ، گاو اگر گژھِ، گگُر اگر گژھِ، اگر شراب گژھِ یا ترٛیٚیو خوٗنو منٛز، خوٗنہِ حیض، نفاس یا استحاضہ منٛز کانٛہہ فراق گژھِ تہٕ تتھ پنُن پنُن حُکم کوٚر اسہِ بیان۔ یا گاو گژھِ یا کھر گژھِ، تمیُک حُکم تہِ کوٚر بیان۔ پتہٕ چھُ بیٛاکھ حُکما، یُس زن راتھ اسہِ مسئلہٕ ووٚن، اگر کُنہِ کرٛیٖلِس آسہِ سورُے آب کڑُن، مگر تتھ آسہِ آب وُزان۔ فقہ سون چھُ ونان، احکام چھُ ونان، تتھ گژھن زٕ نفر یا ژور نفر صبح پٮ۪ٹھ شام تام روزٕنۍ آب کڑان، اگر تتھ سورُے آب کڑُن آسہِ، کیازِ بۄنہٕ چھُ وُزان، اتھ چھُنہٕ آب کم گژھان۔ زٕ نفر گژھن گۄڈٕ مۄکلاوٕنۍ کٔڑِتھ، یِم تِم تھکن، پتہٕ گژھن بیٚیہِ زٕ نفر تتھ روزٕنۍ ادامہٕ دِوان شام تام، ادٕ ہیٚکہِ سُہ پاک گٔژھِتھ۔ پتہٕ کوٚر بیٛاکھ مسئلہٕ اسہِ بیان، اگر کُنہِ کرٛیٖلِس منٛز نجاست گیٚیہِ، تتھ گوٚو رنٛگ تہِ زٲیِل، رنٛگ تہِ بدلیوس، مُشک تہِ بدلیس تہٕ مزٕ تہِ بدلیوس۔ پتہٕ چھُ وٕچھُن، اتھ چھِ زٕ صوٗرت۔ اگر معین یۄس زن اسہِ نجاست کٔر، اگر تِمو معین نجاستو منٛزٕ کانٛہہ نجاست ٲسٕس، تیٚلہِ کڑِ تمے مُطابق، 10 ڈول آسنسا کڑٕنۍ، 20 ڈول آسنسا یا 30 ڈول آسنسا کڑٕنۍ۔ اگر وۄنۍ نہ تہِ اوس نہٕ، معین چھنہٕ کٕہٕنۍ، تیٚلہِ کیٛاہ چھُس کرُن؟ فرماوان، اگر کُنہِ جایہِ آسہِ معین کوٚرمُت 30 ڈول چھِس کڑٕنۍ یا 40 ڈول چھِ کڑٕنۍ مثلاً، پتہٕ گٔے 30 ڈول کڑنہٕ پتے گٔے تتھ سۄ مزٕ تہِ گوس اصل، رنٛگ تہِ گوس اصل تہٕ یہِ تہِ گٔے، بوے تہِ گٔیس اصل۔ نہ، فرماوان، اگر معین نجاست مُطابق اتھ 40 ڈول چھِ کڑٕنۍ، ژٕ دپکھ وۄنۍ حظ گٔے 30 ڈولو سۭتۍ یہِ پاک، نہ، اتھ چھِ برابر 40 ڈول کڑٕنۍ۔ اگر وۄنۍ کُنہِ ساتہٕ ژےٚ 30 ڈول کٔڑِتھ تہٕ اتھ گوٚو سٲری چیٖز تِم پاک، نہ، برابر چھِس 40 کڑٕنۍ۔ اگر وۄنۍ 30 ٲسِس کڑٕنۍ، 30 ٲسِس کڑٕنۍ، ژٕ دپکھ نہ حظ بہٕ کڑس سورُے، نہ، اگر اتھ 30 ڈول ٲسۍ کڑٕنۍ، مگر ژٕ چھُکھ اتھ یہِ ہسا یہِ آب کڑان 30 ڈول کٔڑِتھ، مگر رنٛگ تہِ روٗد اتھ وُنہِ أتھی، مزٕ تہِ روٗد اتھ أتھی، ہاں، تہٕ مُشک تہِ روٗز اتھ أتھی۔ فرماوان، نہ، تیوٗت کٔڑِو تیٚلہِ اتھ آب، یُتھ زن اتھ یِم ترٛیٚشوَے چیٖز زٲیِل گژھن۔ ژٕ دپکھ نہ حظ، معین مقدارے کوٚڑُم، نہ، فرماوان علماء، اگر امیُک مزٕ چھُ وُنہِ خراب، اگر امِچ مُشک چھِ وُنہِ خراب، اگر امیُک رنٛگ چھُ خراب، تیوٗت کٔڑِو یُتھ زن اتھ یہِ زٲیِل گژھِ۔ وۄنۍ چھُ أتھی بیٛاکھ مسئلہ، یُس زن اکثر سانٮ۪ن ماجن بیٚنٮ۪ن چھُ نظرِ گژھان، ہوٗنۍ چھُ کُنہِ ساتہٕ یِوان۔ یِہوٚے ہوٗن چھُ یِوان، یہِ چھُ، یہِ ہسا یہِ، اتھ بانس لٮ۪وان یا اتھ لیٚجہِ لٮ۪وان، مُشکلات چھِ۔ أمِس ماجہِ کیٛاہ چھُ کرُن؟ فرماوان، اگر نجس بانس منٛز کُنہِ ساتہٕ بچن پیشاب کوٚر یا کانٛہہ تہِ پیشاب پیوٚو، کھوٗر پیوٚو اتھ بانس منٛز، فرماوان، ترٛیٚیہِ لٹہِ گژھِ یہِ آبِ قلیل سۭتۍ یُن چھلنہٕ۔ ترٛیٚیہِ لٹہِ۔ اکہِ لٹہِ آبِ جٲری سۭتۍ یا آبِ کُر سۭتۍ چھُ کٲفی اکہِ لٹہِ اگر چھلون، اگر یہِ عام نجاستو سۭتۍ آسہِ نجس گوٚمُت۔ وۄنۍ اگر أتھۍ بانس ہوٗن آو، تٔمۍ لیوٚو یا تٔمۍ چوٚو اتھ منٛز یا تٔمۍ کھیوٚو امہِ بانہٕ منٛز کینٛہہ، تیٚلہِ کیٛاہ سا چھُ تٔمِس کرُن؟ فرماوان، گۄڈٕ گژھِ یہِ امہِ بانہٕ منٛز یہِ آب ژھُنُن ترٛٲوِتھ، یہِ زن تٔمۍ کھیوٚو، پتہٕ گژھِ اتھ میٚژ متھٕنۍ، ہوٚچھ میٚژ۔ ہوٚچھِ میٚژِ سۭتۍ گژھِ یہِ صحیح پٲٹھۍ مانٛجُن، پتہٕ چھُ یہِ ستہِ لٹہِ چھلُن، ستہِ لٹہِ چھُ چھلُن آبس منٛز۔ یہِ گژھِ صحیح مانٛجُن، پتہٕ گژھِ اتھ اوٚدرِ میٚژِ سۭتۍ، ییٚلہِ یہِ صحیح مونٛج، پتہٕ گژھِ یہِ آبس منٛز ترٛاوُن۔ احتیاطِ وٲجِو چھُ پتہٕ اوٚدرِ میٚژِ سۭتۍ تہِ پتہٕ صحیح پٲٹھۍ مانٛجُن۔ دۄشوے طریٖقہٕ چھِ احتیاطِ وٲجِب کِس بِناہس پٮ۪ٹھ۔ دپان پتہٕ گژھِ اتھ آب ترٛاوُن، آب بوٚر، پتہٕ کوٚر سُہ آب خٲلی آبِ کُرٕ سۭتۍ یا آبِ جٲری سۭتۍ۔ اگر آبِ کُر آسہِ یا آبِ جٲری، اکہِ لٹہِ چھُ کٲفی چھلُن احتیاطِ وٲجِب۔ اگر آبِ قلیل سۭتۍ آسہِ، تیٚلہِ چھُ دۄیہِ لٹہِ یہِ چھلُن، آبِ قلیل سۭتۍ چھُ دۄیہِ لٹہِ احتیاطِ وٲجِب۔ مگر گۄڈٕ چھِ اتھ بہرحال میٚژ دِنۍ، ہوٚچھ میٚژ، یۄس زن پاک آسہِ، تمہِ سۭتۍ صحیح مانٛجُن۔ أتی چھُ بیٛاکھ مسئلہ پٲدٕ گژھان، اگر وۄنۍ بانہٕ اوس تیوٗت لۄکُٹ، اتھ اوس، یہِ ہسا یہِ، گوٚل واریاہ لۄکُٹ، مگر ہوٗنۍ لیوٚو اتھ۔ آیا یہِ کِتھ پٲٹھۍ واتنایہِ اتھ میٚژ؟ فرماوان، اگر اتھٕ ووتُس، اتھٕ سۭتۍ مانٛجس، اگر نہٕ وۄنۍ اتھٕ ووتُس، تیٚلہِ برِ اتھ منٛز میٚژ، دِیَس تِتھ پٲٹھۍ چھۄکھ، تِتھ پٲٹھۍ دی اتھ، یہِ ہسا یہِ، چھۄکھ اتھ، حرکت دی اتھ بانس، یُتھ زن سارنٕے جاین یہِ میٚژ واتہِ۔ اگر نہٕ یہِ تہِ مُمکِن اوس، تیٚلہِ ترٛایہِ میٚژ اتھ لورِ ولہِ کانٛہہ پلو، تمے پلوٕ کہِ ذٔریعہٕ، تمہِ لورِ ہٕنٛدِ ذٔریعہٕ واتنایہِ امہِ سۭتۍ اتھ میٚژ اطرافن تہٕ پتہٕ کرِ صاف۔ یہِ چھُس بیٛاکھ وتھ۔ اگر وۄنۍ ہیوٚکُن نہٕ کٔرِتھ، تیٚلہِ کیٛاہ سا چھُ کرُن؟ دپان مُمکِن چھُ کوٗشِش کرِ، تیٚلہِ برٮ۪س میٚژ، پتہٕ دِیَس تِتھ پٲٹھۍ حرکت یُس زن اتھ یہِ سارنٕے جاین میٚژ واتہِ، پتہٕ آسہِ یہِ ہسا یہِ برٮ۪س آب، آب کہِ ذٔریعہٕ کرِ پتہٕ کینٛژِ لٹہِ پاک، یِتھ پٲٹھۍ اسہِ بیان کوٚر مسلہٕ، یعنی اتھ چھُ چھۄکھ دیُن صحیح پٲٹھۍ، مگر گۄڈٕ میٚژ مرنہٕ پتہٕ۔ أتی چھُ بیٛاکھ مسلہٕ پٲدٕ گژھان، اگر یتھ بانس منٛز مثلاً یُس زن صحرٲیی گگُر چھِ أسۍ تٔمِس ونان، یا ؤنۍ توس نوٗل، شاید چھِس نوٗلٕے ونان، یُس زن بوٚڑ گگُر چھُ آسان، یِمن بٹھٮ۪ن پٮ۪ٹھ، بیرن پٮ۪ٹھ، یِہوٚے آو، یِہوٚے گوٚو بانس منٛز، یا گگُر، صحرٲیی گگُر موٗد اتھ منٛز، یا سور آو، سورن چیٚیہِ ترٛیش چانہِ بانہٕ منٛز۔ دپان یہِ کِتھ حظ پٲٹھۍ؟ دپان احتیاطِ وٲجِب چھُ، یہِ بانہٕ گژھِ آبِ جٲریَس منٛز ترٛاوُن، ستہِ لٹہِ چھُ اتھ آبِ جٲریَس منٛز غوطہٕ دیُن، تہٕ ستہِ لٹہِ گژھِ یہِ یُن، یہِ ہسا یہِ، آبِ قلیٖلس منٛز یا آبِ جٲریَس منٛز گژھِ اتھ ستہِ لٹہِ یُن چھلنہٕ۔ وۄنۍ چھِ ہسا ضروٗری اتھ میٚژ متھٕنۍ؟ دپان وٲجِب چھُنہٕ میٚژ متھٕنۍ، وٲجِب چھُنہٕ میٚژ متھٕنۍ، ولے احتیاطِ مستحب چھُ۔ احتیاطِ مستحب چھُ، یہِ گژھِ میٚژِ سۭتۍ یُن مانٛجنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ عام ہوٗنہِ سٕنٛدِ باپتھ چھُ یِوان مانٛجنہٕ۔ وۄنۍ اگر عام گگُر گوٚو، اگر عام گوٚو، مگر ستہِ لٹہِ چھُ بہرحال چھلُن ضروٗری، ستہِ لٹہِ چھُ بہرحال یہِ چھلُن۔ اگر وۄنۍ أتھۍ بانس منٛز عام گگُر گوٚو، یا یِتھ پٲٹھۍ وٕنکیٚنس چھِ مچن منٛز گگر گژھان، مےٚ کوٚر گۄڈٕنیتھٕے عرض، اگر سُہ پھوٚل، تتھ چھُ اکھ حُکم یُس زن پٔتمٮ۪ن مسٲیلن منٛز بیان کوٚر، اگر ہُنیو، اگر نہ یِتھے پٲٹھۍ گوٚو گگُر، وُنہِ اوس ہُنہٕ پتہٕ کوٚڑتھن ژےٚ، ژےٚ وُچھتن یہِ، فرماوان، یا شرابُک کانٛہہ قطرٕ گوٚو، یا ییٚمہِ سۭتۍ انسان مس گژھِ، تمیُک قطرٕ گوٚو اتھ بانس منٛز، دپان امہِ منٛز گوٚو یہِ کرُن، یا ہوٗن آو، ہوٗنۍ لوگ پنُن بُتھ یا ہاہ ترٛووُن اتھ بانس منٛز۔ فرماوان، چون نہٕ کِہیٖنۍ، ولی پنُن پان، اوٚدُر پان اوس، یِہوٚے لوٚگ اتھ بانس سۭتۍ۔ دپان، امہِ سۭتۍ کیٛاہ سا گوٚو؟ دپان، اتھ چھُ بہرحال ستہِ لٹہِ چھلُن چھُ ضروٗری یہِ مقدار، اگرچہِ وٲجِب چھُنہٕ، وٲجِب ولی احتیاط چھُ۔ احتیاط چھُ ستہِ لٹہِ چھلُن، باقین نجاستن ہٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ باقٕے نجاست أسۍ چھلان چھِ آبِ قلیٖلہٕ سۭتۍ کم سے کم ترٛیٚیہِ لٹہِ، تہٕ کم سے کم چھُ ترٛیٚیہِ لٹہِ وٲجِب چھلُن، ستہِ لٹہِ چھُ احتیاطِ مستحب، اگرچہِ بہتر گژھِ ستہِ لٹہِ آبِ جٲری سۭتۍ یا آبِ قلیٖل سۭتۍ یِم بانہٕ چھلٕنۍ۔ یِمن مچن منٛز وٕنکیٚنس گگر چھِ گژھان، اکھ گوٚو سُہ آب ژھٕنُن سورُے کٔڑِتھ، بیٚیہِ گٔے ستہِ لٹہِ تتھ اصٕل پٲٹھۍ گرٛاے رژھِ ہنا کڑٕنۍ، ادٕ ہیٚکہِ یہِ مٔٹ پاک گٔژھِتھ۔ کیازِ وٕنکیٚنس یِم مچہِ چھِ، یِمن منٛز چھُنہٕ آب جذب گژھان کینٛہہ، ولے یۄس زن کتٕر چھِ آسان، کتٕر چھِ آب جذب کران، تمیُک پاک گژھُن چھُ واریاہ سخت۔ تہٕ ولے یِم زن وٕنکیٚنس یِم ربڑ پلاسٹک یِم مچہِ چھِ آسان، یِم چھنہٕ پانس منٛز آب جذب کران، یِم ہٮ۪کوکھ یِتھے پٲٹھۍ چھٔلِتھ، یِمن ہٮ۪کو یِتھے پٲٹھۍ گرٛاے کٔڑِتھ، ولے احتیاط چھُ، ستہِ لٹہِ گژھٮ۪کھ آب گرٛاے کڑٕنۍ، ادٕ ہٮ۪کن یِم مچہِ پاک تہٕ پٲکیٖز گٔژھِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔